السلام علیکم پیارے بچو، اَسہِ چھُ اردو پَرُن۔ تُہۍ چھِو دوٚیمہِ جمٲژ ہٕنٛدۍ بچہِ۔ تُہۍ کٔڑِو پنٕنۍ کِتاب، بہرستانِ اردو، اردو کی دوسری کتاب۔ تُہۍ کٔڑِو پنٕنۍ کِتاب، پیج نمبر کٔڑِو تُہۍ 26، 26 کٔڑِو تُہۍ پیج نمبر۔ 26 پیج نمبر کٔڑِو تُہۍ۔ اَتھ منٛز چھُ اَسہِ پوٚرمُت سکوٗل پٮ۪ٹھ۔ سکوٗل پٮ۪ٹھ ٲسۍ أسۍ پَران، أسۍ زبر کی پہچان پوٚر اَسہِ، زبر کی پہچان۔ تُہۍ وٕچھِو بۄن کِنۍ، وٕچھِو زیر کی پہچان اَسہِ پَرُن۔ بدقٕسمتی ہِنٛدِ وجہ سۭتۍ آے أسۍ کیٛاہ آن لاین کلاس دِنہٕ خٲطرٕ، کہِ نَتہٕ اوس أسۍ سکوٗلَس منٛز پَرناوان۔ کہِ یہِ چھُو تۄہہِ پَے، وٕنکٮ۪س چھِ حالات واریاہ خراب، تہٕ تُہۍ کٔڑِو پَنٕنۍ کِتاب نٮ۪بر، تُہۍ تھٲیِو پانَس برٛونٛہہ کِنۍ کِتاب، تَمہِ پَتہٕ کٔرِو تُہۍ کٲم، تُہۍ پٔرِو سبق۔ شاباش۔ جماعتِ دوم، مضموٗن اردو، عنوان چھُ زیر کی پہچان۔ نوٹ، الفاظ کی مدد سے بچوں کو زیر کی پہچان کرائیں۔ یعنی کہِ اَسہِ چھِ زیرِ ہٕنٛز پہچان کَرٕنۍ، زیر کَتھ چھِ وَنان۔ پیج نمبر 27 ووٚن مےٚ، یہِ کٔڑِو تُہۍ۔ ٹاٹھیو بچو، تاریٖخ چھُ آز 12/4/2021۔ ییٚلہِ أسۍ اردو چھِ پرناوان، تَمہِ ساتہٕ چھِ أسۍ لیکھان تاریٖخ۔ تَمہِ ساتہٕ چھِ أسۍ لیکھان تاریٖخ۔ ییٚلہِ أسۍ اِنٛگلِش چھِ پرناوان یا ساینس چھِ پرناوان، سوشل ساینس، میتھمیٹِکس چھِ پرناوان، تَمہِ ساتہٕ چھِ أسۍ لیکھان ڈیٹ ییٚتٮ۪تھ۔ ییٚلہِ یہِ گژھِ وارٕ تھاوُن یاد، ییٚلہِ أسۍ اردو چھِ پرناوان، اَتھ چھِ لیکھان أسۍ تاریٖخ۔ مضموٗن چھُ اردو، عنوان چھُ زیر کی پہچان۔ تُہۍ تھٲیِو پننہِ کِتابہِ پٮ۪ٹھ نظر، پیج نمبر 26۔ اَتٮ۪تھ چھُ دِل۔ گۄڈٕنیُکُے الفاظ چھُ اَتھ منٛز دِل۔ یَتھ چھِ دالَس تَل کِنۍ زیر، اَتھ چھِ نیران آواز پَنٕنۍ، زیرِ ہٕنٛز آواز، دِل، دِل۔ شاباش۔ پَتہٕ چھُ بیٛاکھ دِن، دالَس چھِ تَل کِنۍ زیر، نوٗن چھُ، اَتھ چھِ پَران دِن۔ بیٛاکھ چھُ دِکھ، دال زیر چھِس، کاف چھُ یورٕ کِنۍ، دِکھ، اَتھ یہِ گوٚو دِکھ۔ شاباش۔ نِب، نوٗنَس چھِ زیر تَل کِنۍ، یورٕ کِنۍ چھِ اَتھ بے، نِب۔ بیٛاکھ حرف چھُ اَتھ منٛز مِلا، مِلا۔ میٖمَس چھِ زیر تَل کِنۍ، اَتہِ چھِ نیران آواز مِلا، مِلا۔ ہِرن، ہِرن۔ دِیا، دِیا، زیرِ ہٕنٛز آواز، دالَس تَل کِنۍ زیر، دِیا، وارٕ وٕچھِو۔ کِیا، کِبہٕ زیر، شاباش، یے الف یا، کِیا۔ کِتاب، کہِ، تے الف تا بے، کِتاب۔ بیٛاکھ الفاظ چھُ کِسان، کِسان۔ چڑیا، جیم، اَتھ چھِ تَل کِنۍ زیر، ڈے، یے الف یا، چڑیا۔ گِلاس۔ اَتھ چھِ بیٛاکھ الفاظ چھُ گِلاس۔ یِم چھِ، یِمن زیر چھِ تَل، یِمن چھِ آواز چھِ نیران، زیر کی پہچان کرائیں۔ یعنی کہِ اَسہِ چھِ وٕچھِنۍ زیر چھِ تَل کِنۍ، زیر چھِ آسان تَل کِنۍ۔ ییٚلہِ اَسہِ اوترٕ پوٚر سکوٗلَس منٛز، تَمہِ ساتہٕ پوٚر اَسہِ زبر۔ زبر چھِ آسان پٮ۪ٹھ کِنۍ۔ زبر چھِ کانٛہہ تہِ حرف چھُ آسان، تَتھ چھِ آسان زبر پٮ۪ٹھ کِنۍ۔ تہٕ وۄنۍ اگر تُہۍ وٕنکٮ۪س وٕچھِو، وٕنکٮ۪س چھِ اَسہِ پَرٕنۍ زیر۔ زیر چھِ آسان تَل کِنۍ۔ دِل، دِن، دِکھ، نِب، مِلا، ہِرن، دِیا، کِیا، کِتاب، کِسان، چڑیا، گِلاس۔ یِم چھِ تِم الفاظ یِمن تَل کِنۍ زیر چھِ، یِمن تَل کِنۍ زیر چھِ۔ تُہۍ وٕچھِو پنٕنۍ کِتاب پوٗرٕ پٲٹھۍ بیگہٕ منٛز کٔڑِتھ، تُہۍ کٔرِو یَتھ تعلیٖم، یورٕ بوٗزِو تُہۍ، تُہۍ پَکنٲیِو اوٚنٛگٕج اَتھ سۭتۍ، تۄہہِ لَگہِ پانَے پَتہ یہِ کیٛاہ چھُ پَرُن۔ دِل، دِن، دِکھ، نِب، مِلا، ہِرن، دِیا، کِیا، کِتاب، کِسان، چڑیا، گِلاس۔ یہِ گٔے زیر کی پہچان۔ اَمہِ علاوٕ چھِ اَسہِ پَرٕنۍ وۄنۍ پیوش۔ پیوش کَتھ چھِ وَنان؟ پیوش کَتھ چھِ وَنان؟ یہِ مِٹاو بہٕ، تۄہہِ چھُو یہِ کِتابہِ پٮ۪ٹھ لیکھِتھ، تُہۍ ہیٚکِو تُلِتھ تہِ۔ تہٕ یہِ مِٹاو بہٕ، کِتابہِ پٮ۪ٹھ چھُو تُہۍ لیکھِتھ، تُہۍ تُلِو کِتابہِ پٮ۪ٹھ، وۄنۍ وٕچھو پیوش۔ شاباش، تُہۍ روٗزِو وٕچھان۔ اَسہِ چھِ ییٚتٮ۪تھ مِٹاو اَسہِ، ییٚتٮ۪تھ ٲس اَسہِ زیر، وۄنۍ چھُ اَسہِ وٕچھُن پیوش۔ یہِ گوٚو پیوش۔ پیوش کی پہچان کرائیں۔ پیوش چھُ آسان پٮ۪ٹھ کِنۍ، وٕچھِو، یہِ تھٲیِو تُہۍ نظر۔ ییٚتٮ۪تھ چھُ اکھ الفاظ آمُت، دال، اَتھ چھُ پٮ۪ٹھ کِنۍ پیوش، میٖم، دُم۔ اَتہِ درٛاے آواز دُم۔ اگر اَتھ تَلہٕ کِنۍ آسہِ ہے زیر، اَتہِ نیرِ ہے دِم۔ اگر زبر آسہِ ہَس پٮ۪ٹھ کِنۍ، نیرِ ہے دَم۔ یہِ چھُ اَتھ پٮ۪ٹھ کِنۍ پیوش، دُم۔ پَل۔ اگر پٮ۪ٹھ کِنۍ آسہِ ہے زبر، تیٚلہِ نیرِ ہے پَل۔ اَتھ چھُ پیوش، پُل۔ اَتھ کیٛاہ چھُ؟ پیوش، پُل۔ ہَتہٕ سا بُن۔ بے نوٗن پیوش، بُن۔ کُن۔ کیف نوٗن پیوش، کُن۔ یہِ چھِ پیشٕچ پہچان۔ خدا۔ خدا، پٮ۪ٹھ کِنۍ چھُ پیوش، یَتھ چھُ جُدا، پٮ۪ٹھ کِنۍ چھُ یَتھ پیوش، شاباش۔ دُعا، دالَس پٮ۪ٹھ کِنۍ پیوش، عین الف، دُعا، دُعا۔ مُرگا، میٖمَس چھُ پیوش، غین الف گا، مُرگا۔ ٹھیٖک چھا؟ شاباش۔ کُر، کیف رے پیوش کُر، سیٖن یے سی، کُرسی، کُرسی۔ گُلاب، گُلاب، گافَس چھُ پیوش، گاف لام الف لا بے، گُلاب۔ شاباش۔ بُلبُل، بُلبُل۔ بے لام پیوش بُل، بے لام پیوش بُل۔ بُلبُل، بُلبُل۔ کُرتا، کیف رے پیوش کُر، تے الف تا، کُرتا۔ یَتھ چھِ یِمن یہِ پٮ۪ٹھٕ چھِ یہِ، اَتھ چھِ وَنان پیوش۔ اَتھ کیٛاہ چھِ وَنان؟ پیوش۔ تہٕ اَمِچ آواز چھِ نیران اَمی آیہِ، اَمی آواز چھِ نیران اَمی آیہِ۔ دُم، پُل، بُن، کُن، خُدا، جُدا، دُعا، مُرگا، کُرسی، گُلاب، بُلبُل، کُرتا۔ بیٛاکھ تعلیٖم کَرٕ بہٕ، تُہۍ تھٲیِو نظر۔ دُم، دال میٖم پیوش دُم، پے لام پیوش پُل، بے نوٗن پیوش بُن، کیف نوٗن پیوش کُن، خا دال الف، پٮ۪ٹھٕ چھُس پیوش خُدا، اَتھ درٛاے خُدا، جیٖمَس چھُ پٮ۪ٹھ کِنۍ پیوش، دال الف، جُدا، دُعا، مُرگا، کُرسی، گُلاب، بُلبُل، کُرتا۔ یِم چھِ کینٛہہ حرف تِم یِمن پیوش چھُ۔ آز پوٚر اَسہِ زیر تہٕ بیٚیہِ پوٚر اَسہِ پیوش۔ زبر چھُ اَسہِ اوترٕ سکوٗل پٮ۪ٹھ پوٚرمُت۔ شاباش۔ یِتھَے کٔنۍ کٔرِو تُہۍ یِم الفاظ تُلنٕچ کوٗشِش، تُہۍ لیکھِو پنٛنِس رفس پٮ۪ٹھ، تَمہِ پتہٕ دِیِو تُہۍ اکھ پیج اکھ، پتہٕ ٲسِو تُہۍ پیج، ڈیلی پیج ٲسِو تُہۍ لیکھان روزانہ۔ اَمہِ سۭتۍ بڑِ تۄہہِ اکھ ہینڈ رایٹِنٛگ تہٕ بیٚیہِ گژھِ کٲم، تۄہہِ روزِ یہِ سبق یاد۔ أسۍ پرو دۄہے دۄہے انشاء اللہ الرحمن۔ تہٕ تُہۍ کٔرِو کٲم، تُہۍ لیکھِو یہِ پنٛنِس رفس پٮ۪ٹھ، اصل پٲٹھۍ پٔرِو تہٕ بنٲیِو اتھ کاپی تہِ، رفس پٮ۪ٹھ لیکھِو، بیٚیہِ کٔرِو اتھ ماڈل پیج اکھ اکھ ٲسِو دۄہے تُہۍ لیکھان۔ شاباش۔ تہٕ وٕنکیٚس گوٚو یُتُے، باقی وسلام۔